السلام علیکم ورحمۃ اللہ. یہِ نفر چھُ مِلیومُت صفا پورہ. یہِ چھُ وٕنکیٚس صفا پورہ تھانس منٛز. اگر کٲنٛسہِ نِش کانٛہہ تہِ اِنفارمیشن چھِ أمۍ سٕنٛز پٕلیٖز کَنٹیکٹ کٔرِو یِمن نمبرن سۭتۍ یُس اَسہِ مینشن چھُ کوٚرمُت کیپشنس منٛز. بیٚیہِ یہِ ویٖڈیو کٔرِو میکسِمم شِیر تاکہِ أمۍ سٕنٛز اِنفارمیشن واتہِ ہا پراپر. تو دوستو آپ نے یہ آڈیو میسیج سن لی پر اس بندے کی شکل و صورت سے یہ لگ رہا ہے کہ جیسے یہ کوئی نان لوکل ہے. بہرحال ویڈیو کو آگے تک ضرور شیئر کیجیے گا.